اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یہِ چھُ سون فورتھ پرائمری کلاس، سبجیکٹ چھُ کشمیری، کٲشُر۔ ٹاپک سون چھُ چنار، یعنی بوٗنۍ۔ بوٗنۍ پوٚر اَسہِ گوٚبریو راتھ۔ وۄنۍ چھُ آز اَمیُک دوٚیِم پیراگراف پَرُن۔ یہِ پَرو أسۍ آز، دوٚیِم پیراگراف، بوٗنۍ۔ اَسہِ پَرے راتھ اوٚتام کہِ بٮ۪مارَن اور زُو بخشان رۄش مَتٮ۪ن۔ آز چھُ پَرُن برٛونٛہہ کُن۔ گوٚبرو، پیج نمبر کٔڑِو سا تُہۍ 61۔ اَتھ منٛز پَرُن اَسہِ، پٔکۍ پٔکۍ تھٔکۍ مٕتۍ تھکھ ترٛاوان، پٔکۍ پٔکۍ تھٔکۍ مٕتۍ تھکھ ترٛاوان، بدنے گُمہٕ شہلاوان بوٗنۍ۔ ہیٚرِ بۄن سبزارے سبزار، ہیٚرِ بۄن سبزارے سبزار، سونٛتہٕ چھی ہر وہراوان بوٗنۍ، سونٛتہٕ چھی ہر وہراوان بوٗنۍ۔ ؤتھرس ؤتھرس نار بٔرِتھ، ؤتھرس ؤتھرس نار بٔرِتھ، ہردٕ چھِ ریٚہہ وُہناوان بوٗنۍ، ہردٕ چھِ ریٚہہ وُہناوان بوٗنۍ۔ سوٚمبرٲوِتھ پلناوان دوٗر، سوٚمبرٲوِتھ پلناوان دوٗر، شیٖنہٕ پیٚندٮ۪ن گِنٛدناوان بوٗنۍ، شیٖنہٕ پیٚندٮ۪ن گِنٛدناوان بوٗنۍ۔ یہِ کُس لیکھان چھُ؟ فیاض احمد تِلگٲمی صٲبن چھِ لیٖچھمٕژ یہِ۔ یہِ شٲعر چھُ فیاض احمد تِلگٲمی۔ کیٛاہ وَنان؟ پٔکۍ پٔکۍ تھٔکۍ مٕتۍ تھکھ ترٛاوان۔ ییٚلہِ اِنسان وَتہِ پَکان پَکان چھُ، اِنسان پَتہٕ چھُ تھکان۔ تِم چھِ اَتھ بوٗنۍ تَلٕے تھکھ ترٛاوان۔ کیٛازِ؟ تِمَن چھِ آسان تھکاوَٹ آمُت، پَتہٕ ترٛاوان ڈاپھ، آرام کران اَتھ بوٗنۍ تَل۔ بدنے گُمہٕ شہلاوان بوٗنۍ۔ گُم معنی گوٚو ٲرَکھ۔ پَتہٕ چھِ اَتھ تَل تھکھ ترٛاوان، أتی چھِ آسان ٲرَکھ آمُت، یہِ چھِ شہلاوان۔ گُم گوٚو ٲرَکھ۔ ہیٚرِ بۄن سبزارے سبزار، سونٛتہٕ چھی ہر وہراوان بوٗنۍ۔ وَنان، ہیٚرِ بۄن چھِ آسان سبزارے سبزار اَتھ بوٗنۍ تَل۔ ییٚلہِ سونٛتھ چھُ واتان گوٚبریو، یہِ چھِ ہر وہراوان، ہر وہراوان، نٔے نٔے لٔنٛگۍ چھِ اَتھ نیران سونٛتَس منٛز۔ یہِ چھِ وہراوان، گوٚو شیران پَنُن یہِ پیٚٹھِم یہِ سطح۔ ؤتھرس ؤتھرس نار بٔرِتھ، ہردٕ چھِ ریٚہہ وُہناوان بوٗنۍ۔ وَنان پرٛٮ۪تھ کُنہِ ؤتھرس ؤتھرس چھِ نار، نار بٔرِتھ معنی گوٚو، أسۍ چھِ ہردس منٛز یہِ بوٗنۍ پَن، اَتھ چھِ أسۍ ژِنۍ تہِ کران، یا چھِ أسۍ زالنہٕ خٲطرٕ استعمال کران۔ تۄہہِ آو سمجھ یِوان؟ یہِ چھِ ریٚہہ، ریٚہہ معنی گوٚو، یہِ چھِ نار چمکاوان۔ تۄہہِ آو سمجھ یِوان؟ وُہناوان چھِ۔ سوٚمبرٲوِتھ پلناوان دوٗرِ، سوٚمبرٲوِتھ پِلناوان دوٗرِ، شیٖنہٕ پیٚندٮ۪ن گِنٛدناوان بوٗنۍ۔ یعنی ییٚلہِ اَتھ چھِ آسان پٮ۪ٹھٕ وَنٛدَس منٛز شیٖن پیوٚمُت، سَمیومُت آسان، پَتہٕ چھِ لایان پٮ۪وان ؤسۍ ؤسۍ، زَن چھِ آسان شیٖنہٕ پیٚنٛد پٮ۪وان، شیٖنہٕ پیٚندٮ۪ن گِنٛدناوان، پٮ۪ٹھٕ پٮ۪وان شیٖنہٕ پیٚنٛدِ ؤسۍ ؤسۍ۔ کیٛاہ اَتھ چھِ آسان واریاہ پَن گوٚن، پَتہٕ ییٚلہِ شیٖن چھِ آسان منٛز، لَنٛجہِ آسان گَنہِ، پَتہٕ چھِ پٮ۪وان بٔڑۍ بٔڑۍ پیٚنٛدۍ پَتھر، زَن چھِ آسان شیٖنہٕ پیٚنٛدٕ، شیٖنہٕ بالہٕ آسان۔